وقال لهم نبيهم إن آية ملكه أن يأتيكم التابوت فيه سكينة من ربكم وبقية مما ترك آل موسى وآل هارون تحمله الملائكة إن في ذلك لآية لكم إن كنتم مؤمنين. فلما فصل طالوت بالجنود قال إن الله مبتليكم بنهر فمن شرب منه فليس مني ومن لم يطعمه فإنه مني إلا من اغترف غرفة بيده فشربوا منه إلا قليلا منهم. فلما جاوزه هو والذين آمنوا معه قالوا لا طاقة لنا اليوم بجالوت وجنوده. قال الذين يظنون أنهم ملاقو الله كم من فئة قليلة غلبت فئة كثيرة بإذن الله والله مع الصابرين. صدق الله العظيم. یہ سورۃ البقرہ کی آیت نمبر 249، 249۔ اس کا ترجمہ ہے، اور کہا ان سے ان کے نبی نے، بے شک اس کی حکومت کی نشانی یہ ہے کہ تمہارے پاس ایک صندوق آئے گا جس میں تمہارے رب کی طرف سے سکینہ ہوگا اور باقیات ہوں گی ان میں سے جس کو چھوڑا تھا آل موسیٰ اور آل ہارون نے، اس کو فرشتے اٹھائے ہوئے ہوں گے۔ بے شک اس میں البتہ نشانیاں ہیں تمہارے لیے اگر تم ایمان والے ہو۔ پھر جب نکلے طالوت فوج کے ساتھ، کہا، اللہ تمہاری آزمائش کرنے والا ہے ایک نہر کے ذریعے سے، تو جس نے اس سے پی لیا وہ ہم میں سے نہیں ہے، اور جس نے اس سے نہ پیا تو وہ ہم میں سے ہے، مگر یہ کہ ایک چلو بھر لے۔ پھر انہوں نے پی لیا اس سے سوائے تھوڑے سے لوگوں کے۔ پھر جب وہ آگے بڑھے، وہ اور وہ لوگ جنہوں نے ایمان لایا اس کے ساتھ، تو انہوں نے کہا، کوئی طاقت نہیں ہے آج ہمیں جالوت اور اس کی فوج کے ساتھ لڑنے کی۔ کہا ان لوگوں نے جو یقین رکھتے تھے کہ وہ اللہ سے ملنے والے ہیں، کتنی ہی چھوٹی سی جماعتیں غالب آ جاتی ہیں بڑی جماعتوں پر اللہ کے حکم سے، اور اللہ صبر کرنے والوں کے ساتھ ہے۔ یِم آیات کریمہ چھِ، اتھ منٛز چھُ اللہ تبارک و تعالیٰ سُے راتُک یُس اَسہِ پَریو، زِ تَتھ منٛز اوس یہِ زِ طالوت آو یہِ حظ بادشاہ بناونہٕ۔ وۄنۍ اوس یِمن أکِس جایہِ، یِہُنٛد یُس اصلی وطن اوس، سُہ اوس یہِ حظ یہِ قوم عمالقہ یُس اوس، تِہنٛدِس قبضس منٛز اوس، سُہ اوس تَتہِ آزاد کرناوُن۔ تَمہِ موٗجوٗب اوس یِمن لڑُن۔ ییٚمہِ ساتہٕ یِم درٛاے، یِمن اوس اکھ تبرُک، اکھ صندوٗق اکھ، یتھ منٛز حضرت موسیٰ علیہ السلام، ہارون علیہ الصلوۃ والسلام ہٕنٛدۍ تبرُکات ٲسۍ۔ یوٚت تہِ گژھان یِم صندوٗق نِہان سۭتۍ، تتہِ اوس یِمن فتح نصیٖب گژھان۔ سُہ صندوٗق آو یِمن نِش، یہِ اوس اَمِچ نِشٲنی زِ یہِ جماعت یُس چھُ، یہِ چھُ حقٕچ جماعت۔ پتہٕ ییٚمہِ ساتہٕ درٛاے، یِمن آیہِ گۄڈٕ آزمٲیش کرنہٕ۔ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ کانٛہہ کٲم چھِ ہٮ۪وان یا نعمت چھِ دِوان، اَمہِ برونٛہہ چھُ تِمن آزمٲیش کران زِ تۄہہِ آسیو واریاہ ترٛیش لٔجمٕژ، اَتہِ یِیو بٕتھِ اکھ کۄل اکھ، تَمہِ منٛز یُس چیٚیہِ، سُہ نسا چھُنہٕ اَسہِ سۭتۍ کِہیٖنۍ۔ اگر کمٕے چیٚیہِ، سُہ چلہِ، مگر بالکل نہٕ چھُ سُہ اَصٕل یَڈ بٔرِتھ نہٕ چیوٚن کینٛہہ تہِ۔ پتہٕ ییٚمہِ ساتہٕ نہٕ یِمو چیوٚوُکھ نہٕ کینٛہہ، تِموٕے کوٚرُکھ پتہٕ جہاد، تِمے گٔے کامیاب، اور یِمو چیوٚوُکھ، تِم گٔے بُزدِل، تِم ہیٚکۍ نہٕ تَتہِ تِمن لوٗکن سۭتۍ لٔڑِتھ کینٛہہ تہِ، تِمن سۭتۍ ہیٚکۍ نہٕ جنگ کٔرِتھ کینٛہہ۔ تہٕ پتہٕ ییٚمہِ ساتہٕ ہُم ٲسۍ، یِمو چیوٚوُکھ نہٕ کینٛہہ، یِم آزمٲیشہِ منٛز درٛاے، تِمو کوٚرُکھ یقیٖن زِ کانٛہہ، اگر کمٕے آسہِ کُنہِ جایہِ کانٛہہ جماعت، مگر تِمن آسہِ بروسہٕ خۄدایَس پٮ۪ٹھ، یقیٖن آسہِ خۄداے سُنٛد حُکُم آسَن مانان، تِم کمٕے چھِ تِمن زیادَن پٮ۪ٹھ، تِمن طاقتہٕ والٮ۪ن پٮ۪ٹھ غلبہٕ نِوان، تِمن زور گژھان، تِمن چھِ شِکست دِوان۔ یِتھَے پٲٹھۍ گوٚو یہِ تہِ۔ اللہ تعالیٰ چھُ فرماوان کہِ چھُ لۄکٕٹ جماعت چھِ بٔڑِس جماعتَس شِکست دِوان، تِمن چھِ ہار دِوان، تِم کثیٖرًا بإذن الله والله مع الصابرين۔ اللہ تعالیٰ چھِ صبر کرن والٮ۪ن سۭتۍ۔ پرٛٮ۪تھ جایہِ صبر کرُن، یہِ چھُ سٮ۪ٹھاہ ضروٗری۔ صبر بغٲر چھِنہٕ ہٮ۪کان کانٛہہ چیٖز أنِتھ کینٛہہ تہِ، کانٛہہ چیٖز ہٮ۪کان چھِنہٕ مُکمل گٔژھِتھ کینٛہہ۔ دیٖنی کامٮ۪ن منٛز، دیٖنی حُکمَن منٛز، یِتھ پٲٹھۍ آز روزٕ چھِ، اَتھ منٛز ییٚلہِ صبر کَرو، تیٚلہِ میلہِ روزٕ۔ نماز چھِ، تمام اعمال یِم چھِ، تمام احکام چھِ، تِمَن منٛز چھُ صبر کَرُن ضروٗری۔ اَدَے ہیٚکہِ اِنسان کامیاب تہِ گٔژھِتھ، خۄداے سٕنٛز خوشی تہِ ہیٚکہِ، خۄداے سُنٛد رضا تہِ ہیٚکِس حٲصِل گٔژھِتھ۔ تہٕ یہِ چھُ گویا کہِ آز اَمیُک سبق میلان یہِ کہِ خۄداے سُنٛد مدد چھُ تِمَن سۭتۍ، یِم خۄداے سُنٛد حُکم آسَن مانان، بیٚیہِ آسَن صبر کران۔ اللہ تعالیٰ دِیِن اَسہِ صبر کرنُک توفیٖق۔ سون یہِ چینل کٔرِو سبسکرایب، اَتھ کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، بوٗزِو پابندی سان، باقین تام واتنٲیِو۔ یِہوٚے چھُ سون مقصد، اَمی سۭتۍ چھِ سٲنۍ دُنیا تہٕ ٲخرتٕچ کامیٲبی۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیٖق۔ صدق اللہ العظیم وصدق رسولہ النبی الکریم ونحن علی ذلک من الشاہدین والشاکرین والحمد للہ رب العالمین۔